بسم اللہ۔ اور یہِ چھُ تۄہہِ برونٛٹھ کنہِ نورانی قاعدہ اور امیُک سبق چھُ آز مرکبات میں ملے ہوئے حروف کی شکلیں۔ اور أسۍ تھاوو امہِ پٮ۪ٹھ اُمید کہِ تُہۍ وٕچھن وٲلۍ ٲسِو رۄب سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ ٹھیٖک۔ اور امہِ پتہٕ کرو أسۍ پرنٕچ کوٗشش۔ اور یہِ چھُ الف، یہِ چھُ پننہِ فُل شکلہِ اندر، أسۍ دپو، یہِ چھُ پننہِ بیسِک شکلہِ اندر، بُنیٲدی شکل چھِ الفس یِہے۔ اور تمہِ پتہٕ ہیٚکہِ کُنہِ ساتہٕ الفس ٲسِتھ أکۍ کُنہِ لفظس اندر ٲخری شکل حظ۔ گوٚو، یہِ گٔے الفٕچ ٲخری شکل۔ أسۍ دپو، یِتھ کٲٹھۍ ایل چھُ آسان انگلشس اندر۔ اور امہِ پتہٕ چھُ الفس یہِ تہِ اکھ سٹایل اکھ لیکھنُک، ییٚمہِ ساتہٕ أسۍ لام تہٕ الف چھِ لیکھان، اکثر چھُ الف آسان یِتھے کٔنۍ لیکھِتھ آسان۔ امہِ پتہٕ چھُ با پننہِ فُل شکلہِ اندر، بُنیٲدی شکلہِ اندر، اور امہِ پتہٕ چھِ یہِ باہٕچ گۄڈٕنِچ شکل، اور یہِ تہِ چھِ باہٕچ گۄڈٕنِچ شکل، یعنی اگر با کُنہِ تہِ لفظس گۄڈٕنیتھٕے آسہِ وٲٹِتھ حظ۔ امہِ پتہٕ چھُ تا، اور یہِ گوٚو تاہس گۄڈٕنِچ شکل، گۄڈٕنیتھ کِتھ کٔنۍ ہیٚکہِ وٲٹِتھ ٲسِتھ۔ امہِ پتہٕ چھُ یہِ تا، یہِ چھُ اکثر یِوان وٲڈس لاسٹس حظ، یہِ چھُ آسان ٲخری حرف۔ تا چھِ أسۍ دپان راوُنٛڈ تا، گول تا۔ اور امہِ پتہٕ چھُ یہِ اکھ تا، اور یہِ تہِ چھُ راوُنٛڈ تا ماننہٕ یِوان۔ اور امہِ پتہٕ چھُ جیٖم، یہِ گٔے جیٖمس پنٕنۍ شکل، فُل شکل، بُنیٲدی شکل، اور یہِ گٔے جیٖمس گۄڈٕنِچ شکل حظ۔ ییٚمہِ ساتہٕ یہِ وٲٹِتھ آسہِ، یہِ گوٚو دال، اور یہِ گوٚو دال ییٚلہِ یہِ وٲٹِتھ آسہِ، أسۍ دپو یہِ چھُ دالس آسان ٲخری شکل ییٚلہِ یہِ وٲٹِتھ آسہِ، اور یہِ چھُ یِوان ماننہٕ، تِکیٛازِ یَتھ چھِ ییٚمہِ سایڈٕ، أسۍ دَپو، یہِ چھُ اَتھ اَکھ ہینٛڈ اَکھ، نٔر اَکھ، ییٚمہِ سۭتۍ چھُ باسان کہِ یہِ چھِ دالٕچ ٲخری شکل۔ اور اَمہِ پَتہٕ چھِ یہِ عین، اور چھُ باسان زَن ہمزہ، ٲنہٕ کَلہٕ، بلکہِ یہِ چھِ عین۔ اَمہِ پَتہٕ چھِ یہِ عینَس مٔنٛزِم شکل، اور یہِ تہِ چھِ عینَس مٔنٛزِم شکل حظ۔ یعنی منٛزَس ییٚلہِ عین آسہِ اَنُن، یہِ آسہِ دۄیو سایڈو وٲٹِتھ، کھوورِ سایڈٕ تہِ، دٔچھنہِ سایڈٕ تہِ حظ۔ اور یہِ ہیٚکہِ عینَس ٲخری شکل تہِ ٲسِتھ۔ اَمہِ پَتہٕ چھِ فا، اور یہِ چھِ فاہَس گۄڈٕنِچ شکل، اور یہِ چھِ فاہَس حظ مٔنٛزِم شکل، تِکیٛازِ اَتھ چھِ زٕ نَرِ۔ اَمہِ پَتہٕ چھُ حظ یہِ کاف، کاف تہٕ کاف، کافَس گۄڈٕنِچ شکل، کافَس گۄڈٕنِچ شکل۔ اَمہِ پَتہٕ چھِ لام، یہِ گٔے لامَس گۄڈٕنِچ شکل، اور یہِ تہِ گٔے لامَس گۄڈٕنِچ شکل۔ اور یہِ اَنان أسۍ اِنشاء اللہ برونٛٹھ کُن۔ یہِ گوٚو میٖم، میٖمَس چھِ یہِ پَنٕنۍ شکل حظ، ییٚتہِ چھِ میٖمَس منٛز، اور یہِ گٔے میٖمَس پَنٕنۍ ٲخری شکل، زَن تہِ چھُ یہِ کُنہِ لفظُک ٲخری حرف۔ نوٗن، یہِ گٔے نوٗنَس گۄڈٕنِچ شکل، اور یہِ گٔے نوٗنَس گۄڈٕنِچ شکل یہِ اَکھ تہِ۔ اَمہِ پَتہٕ چھِ ہا، اور یہِ گوٚو ہا، یہِ گٔے ٲخری شکل ہاس۔ بلکہِ یہِ چھِ اَکھ اوریجنل شکل اَکھ، اَکھ بُنیٲدی شکل اَکھ۔ اور یہِ گوٚو ہا، یعنی یہِ چھُ باسان زَن یہِ چھُ کُنہِ تہِ حرفُک ٲخری حرف۔ اور اَمہِ پَتہٕ چھُ گوٚو یہِ تہِ ہا، اور یہِ گوٚو ہمزہ۔ اور یہِ تہِ گوٚو ہمزہ حظ، تِکیٛازِ ہمزہ چھُنہٕ کُنہِ تہِ حرفَس سۭتۍ واٹنہٕ یِوان کِہیٖنۍ۔ اَوَے چھُ یہِ ساروی کھۄتہٕ زیادٕ آسان چھُ بَچَس پرٛزناوُن ہمزہٕے، تِکیٛازِ اَتھ چھِ ہمیشہِ ہِش شکل آسان۔ یہِ چھُنہٕ کانٛہہ شکل بدلاوان کِہیٖنۍ حظ۔ البتہ اردوٗوَس منٛز چھُ یہِ ایس کہِ فارمہِ منٛز کُنہِ ساتہٕ آسان لیٖکھِتھ حظ، ایس کہِ شکلہِ منٛز، یا تھوڑا بہت چھُ آسان ایسَس ہیوٗ سُہ۔ گوٚو یا، گٔے یا حظ گۄڈٕنِچ شکل، اور یہِ گٔے یا حظ گۄڈٕنِچ شکل۔ اور یِتھ کٲٹھۍ حظ، یِتھ کٲٹھۍ مۄکلو اَسہِ حظ یہِ پیج نمبر چھُ یہِ اصلی، یہِ چھُ 2 اور ییٚتہِ چھُنہٕ لیٖکھِتھ کِہیٖنۍ۔ شکرا و جزاکم اللہ خیرا۔